یہِ جنت کٔمِس دی رۄب؟ یۄس اصل کامیٲبی چھِ، کٔمِس دی؟ تتہِ چھُ وننہٕ آمُت صحیح مسلم کہِ حوالہٕ، تُہۍ والدین چھِو خۄش قسمت، یِم معلم تہٕ معلمین چھِ خۄش قسمت، یِم بچہِ چھِ خۄش قسمت۔ سٲنِس زمانس منٛز ٲس نہٕ یہِ فیسلٹی اویلیبل کینٛہہ، تتہِ ٲسۍ نہٕ حافظ موجود کینٛہہ، تتہِ ٲسۍ نہٕ قاری موجود کینٛہہ، تتہِ ٲسۍ نہٕ فارغین موجود کینٛہہ، تتہِ ٲسۍ نہٕ سلفی موجود کینٛہہ، تتہِ ٲسۍ نہٕ مدنی موجود کینٛہہ، تتہِ ٲسۍ نہٕ اسہِ فارغ الطلاب موجود کینٛہہ، طالبات موجود کینٛہہ۔ یِتھ پٲٹھۍ آز نیلوفر کوٗر کریش کورس چھِ پکناوان، تمہِ ساتہٕ ٲس نہٕ یہِ فیسلٹیز اویلیبل کینٛہہ۔ تمہِ ساتہٕ اوس زیادٕ کھۄتہٕ زیادٕ تیسر القرآن، یہِ قرآنُک یہِ قٲیدٕ ٲسۍ پرناوان۔ سُہ تہِ ٲس نہٕ راتھ تام پتہ الف کر چھُ ہمزہ بنان، الف کر چھُ ہمزہ۔ اسہِ ٲس پتہ صرف الف، بے، تے۔ آز اگر بے پرو یِمن نِش، یِم دپن یہِ چھُ ان پڑھ۔ آز چھُ پرُن با، آز چھُ پرُن تا، آز چھُ پرُن سا، چھُنا پرُن؟ آز چھُ ییٚمِس گوٚبرس پتہ الف کر چھُ ہمزہ بنان۔ راتھ تام ٲس نہٕ یہِ پتہ کینٛہہ حروف اخفا، حروف اظہار، راتھ تام ٲس نہٕ یہِ پتہ کینٛہہ حروف لین، حروف مدہ، یِم کۄم گٔے؟ یہِ ٲس نہٕ راتھ تام پتہ کینٛہہ۔ آز چھُو تُہۍ خۄش قسمت، اگر یتھ زمانس منٛز تہِ یُتھ درسگاہ آسنہٕ پتہٕ سٲنِس بچس آسہِ نہٕ عربی، سٲنِس بچس آسہِ نہٕ قرآن مجید صحیح تلفظ سان، یتھ دورس ونان چھِ یہِ ہسا چھُ ڈیولپڈ دور، یتھ دورس ونان چھِ یہِ ہسا چھُ پراگریسو دور، ترقی یافتہ یا ترقی پذیر۔ از تہِ چھِ اسلٲمی یا مسلمان 58 ملکن متعلق اینالائز کرنہٕ آمُت، تجزیہ کرنہٕ آمُت، سروے کرنہٕ آمُت۔ یِم 58 مسلمان ممالک چھِ، 58 مسلمان ممالکن متعلق چھُ آمُت وٕنکیٚنس سروے کرنہٕ۔ صرف چھِ 100 منٛز 9%، 100 منٛز کٔژ؟ 9% یِمن صحیح تلفظ سان چھُ تگان قرآن مجید پرُن۔ 91 چھِ یتھ دورس منٛز تہِ تِم یِمن نہٕ وُنیُک تام چھُ تگان قرآن مجید صحیح تلفظ سان۔ کٔژ پرسنٹ چھِ؟ 91% چھِ وُنہِ قرآن مجید کہِ صحیح پرنہٕ نِش بے خبر۔ یتھ دورس منٛز چھُ آمُت سروے کرنہٕ مسلمان 58 ممالکن متعلق، صرف چھِ 5% پٮ۪ٹھ 6% مسلمان۔ کٔژ پرسنٹ پٮ۪ٹھ؟ 5% پٮ۪ٹھ 6% مسلمان۔ یِمن پتہ چھِ امام صٲب ییٚلہِ برونٛہہ کنہِ چھُ پران، الحمدللہ رب العالمین، الرحمن الرحیم، امام صٲب ییٚلہِ برونٛہہ کنہِ چھُ پران، والشمس وضحاها، والقمر اذا تلاها، والنهار اذا جلاها، واللیل اذا یغشاها، صرف چھُ 5%ن فکرِ تران، یہِ کیٛاہ گوٚو؟ والشمس وضحاها، والقمر اذا تلاها، والنهار اذا جلاها۔ 95% لُکھ چھِ وٕنکیٚنس تہِ تِم رویہِ زٔمیٖنس پٮ۪ٹھ مسلمان، یِمن نہٕ پتہٕے چھِ، یہِ کیٛاہ گوٚو؟ اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم۔ اگر یتھ دورس منٛز تہِ وٕنکیٚنس یِژھ فیسلٹی، حسن پوٗرِس اندر زٕ درسگاہ، الحمدللہ، جامع مسجد اندر تہِ، ییٚتھنس تہِ۔ البتہ اگر یِم سون مشور مانہِ ہن، اگر یِم سون مشور مانہِ ہن، ترٛیٚیہِ لٹہِ ونہٕ بہٕ، اگر یِم سون مشور مانہِ ہن، یِمن اوس ساروی کھۄتہٕ افضل تہٕ بہتر، ییٚتہِ گوٚژھ یتھ پیٹرنس پٮ۪ٹھ آسُن اکھ درسگاہ جوینٹلی، کلیکٹیولی۔ ییٚتہِ گوٚژھ یِکوَٹہٕ آسُن اکھ درسگاہ جوینٹلی تہٕ کلیکٹیولی۔ ییٚتہِ اگر دۄشوٕنی درسگاہن گژھِ کمباین، یہِ اوس سانہِ خٲطرٕ نور علی نور علی نور۔ یہِ اوس سانہِ خٲطرٕ ترقی، یہِ اوس سانہِ خٲطرٕ کامیٲبی، یہِ اوس سانہِ خٲطرٕ کامرٲنی۔ کیازِ ییٚلہِ مختلف صلٲحیت چھِ رلان، یاد تھٲیزیو، ییٚلہِ عرفان صٲبٕنۍ، ییٚلہِ نیلوفر کورِ ہٕنٛز، ییٚلہِ یِمن میانٮ۪ن کورٮ۪ن ہٕنٛز، ییٚلہِ یِمن میانٮ۪ن گوٚبرن ہٕنٛز، ییٚلہِ ہُمن گوٚبرن ہٕنٛز صلٲحیت یکجاہ رلہِ، اتھ چھِ بنان صلٲحیت یکجاہ رلنہٕ سۭتۍ چھِ رونق ہُران، چمک ہُران، روشنی ہُران، اور یہِ قد چھُ گژھان دُبالا، یہِ قد چھُ گژھان دُبالا۔ اتھ قدس منٛز چھِ گژھان عظمت پٲدٕ، اتھ قدس منٛز چھِ گژھان رٕژر پٲدٕ، خیر پٲدٕ، بلٲیی پٲدٕ۔ اگر وۄنۍ ییٖژاہ فیسلٹی آسنہٕ باوجوٗد تہِ وٕنکیٚن کِس دورس منٛز حسن پوریُک، حسن پوریُک اور وٕنیُک مسلمان، میون بچہِ اگر یِژھ فیسلٹی آسنہٕ باوجوٗد تہِ وٕنکیٚنس روزِ صحیح تلفظ سان قرآن پرنہٕ نِش محروم، It is totally unfortunate for whole nation. یہِ چھُنہٕ تیٚلہِ بدقسمتی بغٲر کِہیٖنۍ، یِژھ فیسلٹی آسنہٕ باوجوٗد اگر نہٕ سٲنۍ بچہِ تہٕ بچی وٕنکیٚنس، راتھ تامتھ اوسُکھ سانٮ۪ن بچین ووٚنمُت، ییٚلہِ مرد گژھن تراویح پرنہٕ خٲطرٕ، تُہۍ کٔرِو رو توٚتتھ تام، تُہۍ کٔرِو توٚتتھ تامتھ یِکوَٹہٕ رو۔ ییٚلہِ مرد ٲسۍ نیران تراویح پٔرِتھ، یِم ٲسۍ ونان، مردو مۄکلٲو تراویح پٔرِتھ، سون رو تہِ مۄکلیو، وۄنۍ گژھو أسۍ پنُن گرٕ۔ مگر نا، اسہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن، طلب العلم فریضة علی کل مسلم۔ پرٛٮ۪تھ کٲنٛسہِ مردس تہٕ زنہِ پٮ۪ٹھ چھُ، ییٚتہِ نیٚچوِس متعلق چھُ حساس، تتہِ گٔژھِو کورٮ۪ن متعلق حساس۔ آز چھُ الحمدللہ سُہ دور، آز چھِ برونٛٹھ برونٛٹھ پکان کورِ۔ أسۍ چھِ پوزیشن وٕچھان، أسۍ چھِ ڈسٹنکشن وٕچھان، أسۍ چھِ وٕچھان سانٮ۪ن کورٮ۪ن ہُنٛد تعداد درسگاہس منٛز زیادٕ، بناتن منٛز زیادٕ، یِم مسٲیی درسگاہ تِمن منٛز کورٮ۪ن ہُنٛد تعداد زیادٕ، یِم صبٲیی درسگاہ تِمن منٛز کورٮ۪ن ہُنٛد تعداد زیادٕ۔ لڑکہٕ گٔے موبایلس سۭتۍ آوٕرۍ، لڑکہٕ گٔے اللہ بچٲیِن سگریٹن سۭتۍ آوٕرۍ، لڑکہٕ گٔے اللہ بچٲیِن ڈرگ ایڈکٹ بنان۔ آفیشل رپورٹ چھُ، آفیشل رپورٹ، 13.5 لچھ لڑکہٕ تہٕ لڑکی چھِ ڈرگ ایڈکٹ۔ 13.5 لچھ۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، حسن پوٗر چھُ بٔچِتھ، حسن پوٗر چھُ بٔچِتھ، آروٕنۍ چھُ بٔچِتھ، زٔبِل پوٗر چھُ بٔچِتھ، ویٖر چھُ بٔچِتھ، ویٚجبیور چھُ بٔچِتھ۔ نہ، نہ۔ بہٕ اوسُس اوترٕ أکِس گامس منٛز، 250 چھِ بی ٹیک کٔرِتھ۔ کوٗتاہ چھِ؟ 250۔ 250 چھِ بی ٹیک کٔرِتھ۔ أکِس گامس منٛز، ناو ونہو نہٕ بہٕ کینٛہہ۔ پتہٕ دوٚپ مےٚ تِمن 250 بی ٹیک تھاون والٮ۪ن منٛز، مےٚ دوٚپمکھ، حافظ چھا کانٛہہ؟ 250 چھِ بی ٹیک۔ مےٚ دوٚپمکھ، حافظ چھا کانٛہہ؟ دوٚپُکھ، انا للہ و انا الیہ راجعون۔ یہِ چھُ پران ییٚلہِ مُصیٖبت آسہِ۔ ساروی کھۄتہٕ بوٚڑ مُصیٖبت، ییٚتہِ 250 چھِ بی ٹیک، مگر اکھ تہِ چھُنہٕ حافظ گامس منٛز موٗجوٗد۔ مےٚ دوٚپمکھ، اکھ چھا فارغ؟ اکھ چھا فارغ؟ دوٚپُکھ، انا للہ و انا الیہ راجعون۔ أسۍ چھِ الزام لگاوان أکِس اکھ، غٲرن لگاوان الزام، غٲرن ہٮ۪کو نہٕ الزام لگٲوِتھ۔ أسۍ چھِ أکِس اکھ لگاوان الزام، أسۍ ہٮ۪کو نہٕ لگٲوِتھ۔ رۄب فرماوان، اگر کامیٲبی ہُنٛد چھُو تلاش، تیٚلہِ کیٛاہ چھُ کرُن؟ کامیٲبی چھَنہٕ پلون منٛز، کامیٲبی چھَنہٕ مکانن منٛز، کامیٲبی چھَنہٕ دُکانن منٛز، کامیٲبی چھَنہٕ زیادٕ زیادٕ انکم ہُرراونس اندر۔ از چھِ سٲری کٔرمٕتۍ پننہِ ڈیرٕ سیر پروردگارن، سارنٕے چھُ ہاکھ بتہٕ گرِ، گامچہِ لینگویج منٛز ہاکھ بتہٕ گرِ، سارنٕے چھِ مکان نٔوۍ، سارنٕے چھِ قٲلیٖن گرن اندر، سارنٕے چھِ فیسلٹیز گرن اندر، مگر ییٚمہِ چیٖزٕچ کمی چھِ، سُہ چھُ سانٮ۪ن گرن منٛز چھُ قرآن درٛامُت نٮ۪بر۔ از چھِ پیٖر پرستی زیادٕ، از چھِ مولوی پرستی زیادٕ۔ بہٕ چھُس اعلان کران، مےٚ نہ سا چھُ پھۄکھ تگان دیُن، بہٕ چھُس نہٕ زانان۔ امہِ باوجوٗد چھِ 10 دۄہ، 15 15 دۄہس یِوان۔ وۄنۍ چھُس بہٕ یِمن پرژھان، تُہۍ تھٲیزیو مےٚ کُن توجہ۔ یُس پھۄکھ دِنہِ یِوان، بہٕ چھُس دپان، نماز چھِوا گرن منٛز پران؟ دپان، کمٕے پہم چھِ پران۔ نماز چھِ پران؟ بہٕ چھُسکھ دپان، تلاوت چھِوا کران گرن منٛز؟ دپان، کمٕے پہم چھِ تلاوت کران۔ بہٕ چھُسکھ دپان، ذکر چھِوا کران؟ ذکر چھِوا کران؟ نۄشہِ کوٗر تھایہِ یاد، نۄشہِ کوٗر تھایہِ یاد۔ گرٛٹِنۍ پھِران پھِران گٔے اتھٕ کمزور۔ فاطمۃ الزہرا، سٲری پٔرِو رضی اللہ تعالیٰ۔ گرٛٹِنۍ پھِران پھِران۔ مٲنِو پوٚنہٕ وۄنۍ گٔے، مٲنِو اتھن کھٔتۍ ہٹ۔ أمۍ کوٚر پننِس خاندارس سۭتۍ مشورٕ، خاندار اوس حضرت علی رضی اللہ تعالیٰ عنہ۔ دوٚپُن، فتوحات میٖلۍ مُسلمانن، کامیٲبی میٖج مُسلمانن، أسۍ گژھو پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپوس، فاطمہ گٔے گرٛٹِنۍ پھِران پھِران اتھٕ کمزور، پوٚنہٕ گٔے، ہٹھ کھٔتۍ گرٛٹِنۍ پھِران پھِران، وۄنۍ دیٖتون خادم سۭتۍ، وۄنۍ دیٖتون نوکر سۭتۍ۔ یِم گٔے عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس حجرس کُن۔ اتہِ ٲسۍ نہٕ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم اوٚن امہِ پتہٕ تشریف کوٚت حض؟ کوٚت اوٚنُکھ گرٕ تشریف؟ عائشہ ہن ووٚن رضی اللہ تعالیٰ عنہا، دوٚپُن، خانہٕ موج ٲس آمٕژ فاطمہ رضی اللہ تعالیٰ عنہا۔ تِمن اوس تۄہہِ سۭتۍ کرُن کلام، تِمن اوس تۄہہِ سۭتۍ کرُن مشور۔ تُہۍ نہ حض ٲسوٕ گرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ تِم درٛایہِ واپس، پانے تُل تشریف محمد رسول اللہ صلی اللہ علیہ وسلم، پانے تُلُکھ تشریف۔ گٔے فاطمہ سُنٛد گرٕ۔ کیٛاہ سا گوٚبُر؟ ژٕ ٲسٕکھ گرٕ آمٕژ، کیٛاہ دٔلیٖل؟ دوٚپُن، گرٛٹِنۍ پھِران پھِران گٔے اَتھٕ کمزور، جسم گوٚو کمزور۔ بہٕ ٲسٕس نہٕ وُنیُک تام بوران وننس، مےٚ دِیِو خادمہ، مگر وۄنۍ دِژوٕ کامیٲبی پروردگارن، فتوحات دِتوٕ پروردگارن، رٕژر دِتوٕ پروردگارن۔ وۄنۍ کٔرۍتو مےٚ نوکر پیش، خادم پیش۔ فرموس، خادم دی سۭتۍ محمد رسول اللہ صلی اللہ علیہ۔ ول سا بہٕ وَنَے، اگر تھکاوٹ چھے دوٗر کرٕنۍ، یہِ چھُ کامیٲبی کَمہِ سۭتۍ چھِ۔ فرموس، شۄنٛگنہٕ برونٛٹھ ٲسۍ پران، باوضوٗ ٲسِتھ۔ شۄنٛگنہٕ برونٛٹھ ٲسۍ پران، باوضوٗ ٲسِتھ۔ بہتر گوٚو باوضوٗ ٲسِتھ۔ اگر چھِ بے وضوٗ ٲسِتھ تہِ پٔرِتھ ہٮ۪کو، مگر باوضوٗ آسُن چھُ مومنہٕ سُنٛد شیوٕ۔ مومن چھُ کران وضوٗہس رٲچھ۔ فرمووُکھ، مومن چھُ کران وضوٗہس رٲچھ، منافق چھُنہٕ کران وضوٗہس رٲچھ۔ مومن چھُ کران رٲچھ۔ فرموس، شۄنٛگنہٕ برونٛٹھ ٲسۍ پران 33 لٹہِ سبحان اللہ، 33 لٹہِ الحمدللہ، 34 لٹہِ اللہ اکبر۔ یہِ چھُے بوٚڑ خادم۔ ییٚلہِ ژٕ شۄنٛگنہٕ برونٛٹھ پرکھ سبحان اللہ 33 لٹہِ، الحمدللہ 33 لٹہِ، اللہ اکبر 34 لٹہِ، چانہِ جسمٕچ تھکاوٹ کرِ دوٗر ذاتِ پاکہِ حضرت اللہ۔ اسہِ چھُ پننہِ جایہِ نسخہٕ سمجھمُت، بہٕ گژھٕ مولوی صٲبس نِش، بہٕ گژھٕ پیٖر صٲبس نِش، مےٚ حض چھِ گرس منٛز سختی، مےٚ دِ حض پنداو، مےٚ دِ حض تعویٖذ، بہٕ حض ترٛاوے اویزان پننِس گرس، بہٕ حض ترٛاوے پننِس کمرس اویزان، مےٚ حض گژھِ برکت، مےٚ حض گژھِ فلٲنۍ چیٖز، مےٚ حض گژھِ فستٲنۍ چیٖز، مےٚ حض گژھِ فستٲنۍ چیٖز۔ مگر ونان چھِ، اگر کامیٲبی چھو ضروٗرت، پننٮ۪ن گرن منٛز کٔرِو قرآن مجید عام، پننٮ۪ن گرن منٛز کٔرِو تلاوت عام، پننٮ۪ن گرن منٛز کٔرِو ذکر عام، پننٮ۪ن گرن منٛز کٔرِہُن کوٗر خبردار پیش۔ اوترٕ گُزرے سرینگرٕ اسہِ موج اکھ، مغفرت کٔرنس پروردگار۔ مےٚ پوٚر جنازٕ، سٲرٕے قیادت ٲس، بہٕ تہِ اوسُس۔ جنازٕ پرنوو تٔمِس خاندارنٕے۔ مےٚ چھُ از وُچھمُت۔ بہٕ تہِ چھُس جنازٕ پرناوان، عٲلِم تہِ چھِس جنازٕ پرناوان۔ اسہِ چھِ لگان زیادٕ کھۄتہٕ زیادٕ 10 منٹ جنازٕ پرناونس۔ أمۍ بُزرگن دیُت خاندارنہِ پانے غسل، بیٚیہِ پوٚرُن جنازٕ تہِ۔ سٲرٕے قیادت اوس، بٹ صٲب تہِ اوس، کِندی صٲب تہِ اوس، یعقوب صٲب تہِ اوس، بہٕ تہِ اوسُس، باقٕے تہِ ٲسۍ، باقٕے تہِ ٲسۍ، باقٕے تہِ ٲسۍ۔ أسۍ ٲسۍ سٲری۔ مگر ییٚلہِ أمۍ جنازٕ پوٚر، یِم دُعا ستھ چھِ آمٕتۍ حدیثن اندر، پانٛژِ پٮ۪ٹھ ستھ۔ اکھ پوٚر أمۍ قریباً 20 منٹن، 22 منٹن جنازٕ۔ اکھ پوٚر أمۍ 20 منٹن، 22 منٹن جنازٕ۔ بیٚیہِ یِم أمۍ کلمات پٔرۍ، دُعایہ کلمات، اللہ تعالیٰ سُنٛد قسم چھُم، یُس تہِ جنازس منٛز شامل اوس، تٔمۍ کوٚر اثر قبوٗل۔ تٔمۍ سٕنٛز چشمہٕ گٔے نم۔ تمہِ انداز پوٚر أمۍ دُعا، کیازِ أمِس اوس خاندار زانن وول، یہِ خاندارِنۍ ٲس زانن واجِنۍ، اتہِ اوس نیٚچوٗ زانن وول، اتہِ اوس کوٗر زانن واجِنۍ۔ سانٮ۪ن گرن اندر چھُ وٕنکیٚنس لڑٲے تہٕ جھگڑٕ گژھان معموٗلی چیٖزن پٮ۪ٹھ۔ مٲلِس چھِ یِوان، اللہ بچٲیِن، اللہ بچٲیِن، شانن زد کوب کران۔ یہِ تہِ چھِ کٔشیٖرِ ہٕنٛز مثال۔ ماجہِ سۭتۍ چھِ زٕ نیٚچی کران مشورٕ، یِم چھِ مٲلِس کران نعوذ باللہ، نعوذ باللہ قتل۔ پتہٕ چھِس تراوان راتھ کیُتھ ڈل لیکس منٛز۔ کتہِ چھِس تراوان؟ ڈل لیکس منٛز۔ مشورٕ کٔمۍ کوٚر؟ مشورٕ کوٚر ماجہِ تہٕ دۄیو شُرٮ۪و۔ ماجہِ کوٚر خاندارس متعلق، ییٚمِس وننہٕ آو، "ہن لباس لکم وانتم لباس"۔ یہِ چھُ چانہِ خٲطرٕ لباس، ژٕ چھُکھ أمۍ سٕنٛدِ خٲطرٕ لباس۔ أمۍ تُل پننِس پانس لباسٕے تھوٚد، أمۍ کوٚر پنُن پان برہنہ، أمۍ کوٚر پنُن پان بے پردٕ۔ وۄنۍ دِہے ہس کھُلا، اسلامن چھِ زٕ وَتھ دِژمٕژ۔ ییٚلہِ نہٕ خاندارس یی برابردی، سُہ دِیَس طلاق۔ ییٚلہِ نہٕ خاندارنہِ یی برابردی، سۄ ہیٚیَس خُلع، سۄ ہیٚیَس خُلع۔ أمۍ نہ ہیوٚت خُلع، نہ دوٚپنس دِ مےٚ طلاق۔ أمۍ کوٚر دۄن نیٚچوٮ۪ن سۭتۍ مشورٕ، أمۍ کوٚر پنُن خاندار کوٚرُن قتل، اکھ کوٚرُن پنُن پان عمرِ سُمب۔ ییٚمۍ مومن کوٚر قتل، فرمووُکھ، فجزاؤہ جہنم خالدین فیہا۔ ییٚمۍ کانٛہہ مومن کوٚر قتل، تٔمۍ سُنٛد جزا چھُ صرف جہنم، ہمیشہِ تھایس جہنمس اندر۔ ذاتِ پاکِ حضرت اللہ جل شانہ۔ نیٚچی کیازِ گٔے مٲلِس قتل کرنہٕ خٲطرٕ تیار؟ کیازِ گٔے تیار؟ دٔپِو، نیٚچوِس اوس نہٕ علمِ شرعیہ، نیٚچوِس ٲس نہٕ یہِ پتہ کینٛہہ۔ ٲٹھو دروازو منٛز فرموو، مٔنٛزِم دروازٕ۔ درسگاہ چھُ یی فٲیدٕ۔ یۄس کوٗر، یُس نیٚچو، یۄس موج، یُس مول، یُس بوے، یۄس بیٚنہِ زانن واجِنۍ آسہِ، تٔمِس آسہِ پتہ۔ فرمووُکھ، جنتہٕ کیو ٲٹھو دروازو منٛز چھُ مٔنٛزِم دروازٕ مول۔ خۄش چھُو یَلہٕ تھٲیِو، خۄش چھُو بنٛد تھٲیِو، خۄش چھُو یَلہٕ تھٲیِو، خۄش چھُو بنٛد تھٲیِو۔ تَتہِ چھُ ہٲیِتھ، رضا اللہ فی رضا الوالد وسخط اللہ فی سخط الوالد۔ یہِ چھُنہٕ باٹنی منٛز سبق، یہِ چھُنہٕ زالجی منٛز سبق، یہِ چھُنہٕ کیمسٹری منٛز سبق، یہِ چھُنہٕ میتھمیٹکس منٛز سبق، یہِ چھُنہٕ انگریزیس منٛز سبق، یہِ چھُنہٕ یونیورسٹی منٛز سبق۔ یونیورسٹی اندر چھِ آز سٲنۍ طلبا نیران، طالبات نیران۔ تِہنٛز فکر چھو پتہ، تِہنٛز فکر کیٛاہ چھِ آسان؟ تِم چھِ ونان، "There is no God, there is no Almighty Allah. یہ جو دنیا ہے، یہ جو کائنات ہے، یہ خود بخود وجود میں آئی ہے، اس کا کوئی کریئیٹر نہیں ہے، اس کا کوئی پیدا کرنے والا نہیں ہے، اس کا کوئی چلانے والا نہیں ہے۔" یونیورسٹی اندر چھُ یہِ سبق پرناونہٕ یِوان۔ اگر یژھان چھُ میون نیٚچو، اگر یژھان چھُ میٲنۍ کوٗر گژھِ میون سکوٗل بنُن، ییٚمیُک ثمر، ییٚمیُک بہٕ پھل نہ صرف ییٚتہِ کرٕ حٲصِل، قبرِ منٛز تہِ کرٕ حٲصِل، محشرس منٛز تہِ کرٕ حٲصِل، عقباہس اندر تہِ کرٕ حٲصِل، جنتس اندر تہِ کرٕ حٲصِل۔ اکھ گٔیاو ییٚمۍ نیٚچی پوٚر، اکھ گٔیاو ییٚمۍ کورِ پوٚر، بیٛاکھ گوٚو یُس مول آسہِ أمۍ سُنٛد، ژٕ چھُکھ مول أمۍ سُنٛد، ژےٚ پرنٲوٕتھ پنٕنۍ کوٗر تہٕ پنُن نیٚچو۔ فرمووُکھ، زٕ شرف دِن مٲلِس میدانِ محشرس منٛز۔ بہٕ کرٕ مختصر، زٕ شرف دِن أمِس مٲلِس۔ گۄڈٕنیُک شرف یِیَس تاج الوقار، تاج الوقار۔ أمِس یی تاج لاگنہٕ، سُہ آسہِ وقارُک تاج، یتھ پٮ۪ٹھ رشک کرن انبیاء کرام۔ رشک چھو پتہ اتھس کیٛاہ چھُ مراد؟ یتھ پٮ۪ٹھ خوشی گژھِ محمد رسول اللہ، یتھ پٮ۪ٹھ خوشی گژھِ آدم علیہ السلامس، یتھ پٮ۪ٹھ خوشی گژھِ ادریس علیہ السلامس، یتھ پٮ۪ٹھ خوشی گژھِ شیث علیہ السلامس، یتھ پٮ۪ٹھ خوشی گژھِ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ اکھ یِیَس تاج الوقار لاگنہٕ، بیٚیہِ یِیَس سُہ لباس لاگنہٕ، یُس لباس آسہِ تیوٗت قۭمتی، خیر من الدنیا وما فیہا، یُس دُنیا کھۄتہٕ، یہِ دُنیاہس منٛز چھُ، امہِ کھۄتہٕ زیادٕ قۭمتی آسہِ۔ یہِ مول ونہِ، یہِ موج ونہِ، یہِ لباس کتہِ سانہِ خٲطرٕ؟ اسہِ نِش چھِ ییٖژ عمل کینٛہہ۔ تِمن یی وننہٕ، ژےٚ چھُتھ نیٚچوٗ تھوٚومُت قرآنِ مجید چہِ حفظہٕ خٲطرٕ آیتن۔ ژےٚ چھتھ کوٗر تھٲومٕژ درسگاہ خٲطرٕ آیتن۔ ژےٚ چھتھ کورِ دِژمٕژ فیسلٹیز۔ ژےٚ چھُتھ تٔمِس تھپھ کوٚرمُت۔ چٲنِس درسگاہس اوس رۄپیہِ 1000 ضروٗرت۔ ژٕ اوسُکھ مٔزوٗرۍ کٔرِتھ رۄپیہِ 1000 دِوان، مگر درسگاہ دیُتُتھ نہٕ کمزور گژھنہٕ۔ ژٕ اوسُکھ مٔزوٗر، ژےٚ دیُتُتھ رٮ۪تہٕ پتہٕ رٮ۪تہٕ 500 رۄپیہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، "حصنوا اموالکم باداء الزکوٰۃ"، پننِس مال و جائیدادس کٔرِو رٲچھ زکوٰۃ ادا کرنہٕ سۭتۍ۔ مگر مولوی صٲب، آز حض بٮ۪مار دٲری عام۔ فرموکھ، اگر بٮ۪مار چھُو عام روزان، "وداووا مرضاکم بالصدقہ"، پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو علاج، رب العالمین سٕنٛدِ وتہِ منٛز خرچٲیِو۔ ساروی کھۄتہٕ بوٚڑ خرچاوُن گوٚو یُس خرچاوُن علمس پٮ۪ٹھ یی خرچاونہٕ، یُس خرچاوُن درسگاہس پٮ۪ٹھ یی خرچاونہٕ۔ حسن پورکٮ۪ن مسلمانن، حسن پورکٮ۪ن مسلمانن چھُ بہتریٖن موقعہٕ، اور وٕنکٮ۪ن مسلمانن چھُ بہتریٖن موقعہٕ پنُن یہِ پونٛسہٕ درسگاہ سبیل الرسول، سٲری پٔرِو صلی اللہ علیہ وسلم، ییٚتہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز وتھ چھِ یِوان ہاونہٕ۔ اصل کامیٲبی چھِ أتھۍ منٛز، من سلک طریقا یلتمس فیہ علما سہل اللہ لہ بہ طریقا الی الجنہ۔ یُس یژھان چھُ بہٕ گوٚژھُس گژھُن قبرِ منٛز کامیاب، بہٕ گوٚژھُس گژھُن محشرس منٛز کامیاب، واللہ نہ دی مکان کامیٲبی، نہ دی دُکان کامیٲبی، نہ دی پۄشاک کامیٲبی، نہ دی رۄپیہِ کامیٲبی، نہ دِن بینک بیلنس کامیٲبی۔ یُس یژھان چھُ مےٚ گٔژھ میلٕنۍ ہمیشگی ہٕنٛز کامیٲبی، ہمیشگی ہُنٛد رٕژر تہٕ خیر، تٔمِس چھُ وٕنکیٚنس سبیل الرسول درسگاہ بہتریٖن شکلہِ اندر تہٕ صوٗرتس اندر موجوٗد۔ أسۍ تھاوو وۄمید انشاءاللہ العزیز یِتھٮ۪ن ہِوٮ۪ن ادارن ٲسِو تُہۍ پنُن لولہٕ بران۔ مسجد منٛز تہِ گوٚو پوٚز پرناوُن، مگر یُس آیندٕ پروگرام گژھِ، سُہ گوٚژھ گژھُن یۄس زٔمیٖن درسگاہ خٲطرٕ اویلیبل چھُ، تتھ زٔمیٖنس پٮ۪ٹھ گوٚژھ یتھ ؤریس منٛز تعمیٖر مکمل گژھُن۔ دٔپِو انشاءاللہ، انشاءاللہ۔ یُس نوٚو پروگرام گژھِ، أزۍ تھٲیِو تُہۍ ارادٕ کٔرِتھ، میٲنۍ گٔے سیرِ گٲڑۍ، میٲنۍ گٔے سیٖمنٹ گٲڑۍ، میٲنۍ گٔے سیٚکہِ گٲڑۍ، میٲنۍ گٔے روٗڈِ گٲڑۍ، میون گوٚو بیٚیہِ کانٛہہ چیٖز، میون گوٚو بیٚیہِ کانٛہہ میٹیٖریل۔ أزۍ تھاوو أسۍ تہیہ کٔرِتھ۔ اگر تُہۍ از کٔرِو تہیہ، پتہٕ تُہۍ رٮ۪تۍ دیٖتو، دۄیہِ رٮ۪تۍ دیٖتو، ژورِ رٮ۪تۍ گژھِ سیرِ گاڑِ ہُنٛد قۭمتھ، ژورِ رٮ۪تۍ گژھِ سیٖمنٹ 50 بیگن ہُنٛد قۭمتھ، ژورِ رٮ۪تۍ گژھِ شِشتُر کوینٹلُک قۭمتھ۔ از کٔرِو تُہۍ نیت، أزکے پٮ۪ٹھ لیکھِ تُہنٛدِس نامۂ اعمالس اجر ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ ترٛٮ۪شوَے لفظ چھِ ییٚتھۍ ادارس سۭتۍ وابستہٕ۔ اکھ فرموکھ اقرأ، بیٚیہِ فرموکھ علّمہ، بیٚیہِ فرموکھ القلم۔ ترٛٮ۪شوٕنی الفاظن چھُ یتھ درسگاہس سۭتۍ رشتہٕ۔ پننِس بچس دِیِو، اکھ دِیہُس ریڈنگ، بیٚیہِ دِیہُس رائٹنگ، بیٚیہِ کیٛاہ دِیہُس؟ بیٚیہِ دِیہُس اتھ سلسلس اندر ٹریننگ، یتھ أسۍ ونان چھِ لرننگ، یتھ أسۍ ونان چھِ لرننگ تہِ چھِ ییٚتہِ درسگاہس اندر، رائٹنگ تہِ چھِ ییٚتہِ درسگاہس اندر، اور قلم تہِ چھُ ییٚتہِ درسگاہس اندر، ٹیچنگ تہِ چھِ ییٚتہِ درسگاہس اندر۔ یِمن تمام چیٖزن بٔرِو تُہۍ لول، تُہنٛدِس اہل و عیالس بَرِ لول ذاتِ پاکِ حضرت اللہ۔ بہٕ چھُس یِمن پننٮ۪ن کورٮ۪ن، پننٮ۪ن گوٚبرن، منیجمنٹس، چیئرمین صٲبس، صدر حلقہ صٲبس، صدر یونٹس اور درسگاہ کٮ۪ن تمام طلبہن تہٕ طالباتن تہٕ والدینن مبارکبادی پیش کران۔ تحصیل جمعیت کہِ طرفہٕ، ضلع جمعیت کہِ طرفہٕ، پننہِ جماعت کہِ طرفہٕ، یُس تۄہہِ یہِ عظیم الشان درسگاہ ییٚتھٮ۪ن چھُ عظیم قلعہٕ کِس صوٗرتس اندر پیش کوٚرمُت، امیُک فیض کٔرنو تُہۍ دُنیاہس اندر تہِ عطا پروردگار، آخرتس اندر تہِ عطا پروردگار۔ رب العالمین کٔرنو امیُک خیر دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ سٲنۍ دِل گٔے باغ باغ، سٮ۪ٹھاہ خۄش گٔے ییٚلہِ بچہِ چھِ، ییٚلہِ بچی چھِ عربیس اندر، کٲشرِس الفاظن اندر سُہ تلفظ پیش کران یُس قابل افتخار، قابل دید۔ امہِ خٲطرٕ چھِ اساتذہ کرام، امہِ خٲطرٕ چھِ معلمین، امہِ خٲطرٕ چھِ معلمات مبارکبادی ہٕنٛدۍ مستحق۔ یِمن بچن اوس نہٕ ذرہ برابر تہِ ہچکچاہٹ گژھان۔ یِم بچہِ ٲسۍ بولڈلی، یِم بچہِ ٲسۍ ایز زن ٹرینر ییٚتھٮ۪نس اسہِ ٹریننگ دِوان، ایز زن ٹرینر ٲسۍ یِم ٹریننگ دِوان۔ بہٕ اوسُس کیٖنلی آبزرو کران، یِمن ما گژھِ زبرِ منٛز فرق، یِمن ما گژھِ زیرِ منٛز فرق، مگر میون دِل گوٚو سٮ۪ٹھاہ خۄش۔ یِہٕنٛز زبر ٲس برابر، یِہٕنٛز زیر ٲس برابر، یِہُنٛد اعراب ٲسۍ برابر، یِہُنٛد تلفظ اوس برابر، اور بہٕ گوس سٮ۪ٹھاہ خۄش۔ بہٕ چھُس تۄہہِ پننہِ طرفہٕ، پننہِ تحصیل کہِ طرفہٕ، پننٮ۪ن ذمہٕ دارن ہٕنٛدِ طرفہٕ مبارکبادی دِوان یِمن تمام پننٮ۪ن کورٮ۪ن تہِ تہٕ گوٚبرن تہِ۔ یہِ درسگاہ چھُ ایسٹ اکھ یتھ تحصیل جمعیتس اندر، یتھ درسگاہس یوٗتاہ تہِ پِلہِ تیوٗتاہ برو أسۍ لول۔ تۄہہِ والدینن نِش تہِ کرٕ بہٕ وٕنکیٚنس گُزٲرِش، أسۍ تُلو سٲری اتھٕ تھوٚد یِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ۔ ییٚلہِ یِم یتھ درسگاہس کٲم لاگن، أسۍ کرو سٲری پننہِ بساط مطابق مدد۔ کروا؟ أسۍ تُلو اتھٕ تھوٚد یِہنٛدِ حوصلہٕ افزٲیی خٲطرٕ۔ انشاءاللہ کرو أسۍ پننہِ بساط مطابق یتھ درسگاہس مدد۔ تہٕ نوٚو پروگرام چھُ مےٚ اُمید قوی، نوٚو پروگرام آسہِ درسگاہ کِس تعمیٖرس منٛز انشاءاللہ۔ اگر وٕنکیٚنس تہِ کٲنٛسہِ آسہِ کینٛژھا، یہِ کینٛژھا تۄہہِ طاقت آسہِ، اللہ تعالیٰ کٔرنو خیر و برکتس اندر جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔